اچھا، وٕنکیٚنَس یہِ گوٚو تۄہہِ نُسخہٕ، کٔروٕ تۄہہِ تِم چالوٗ حُکمہٕ مُطٲبِق۔ آ۔ تہٕ پَتہٕ چھِ وٕنکیٚنَس تۄہہِ واریاہ تِتھۍ بٮ۪مار تہِ یِوان، یِم زَن ہُتہِ چھِ ڈاکٹرو آسان ترٛٲومٕتۍ، تِتھۍ چھِ مےٚ وٕچھمٕتۍ تۄہہِ نِش یِوان۔ تہٕ تِم چھا پَتہٕ مُطمعین گژھان تۄہہِ نِش؟ مےٚ پرُژھ تہِ أکِس بٮ۪مارَس ییٚتنَس وٕنکیٚنَس، بٮ۪مار سٕنٛدِس أمِس تیماردارَس، تہٕ سُہ اوس بَڑٕ مُطمعین۔ تہٕ تُہۍ چھِوا پنٛنہِ جایہِ مُطمعین کہِ میٛانہِ سۭتۍ چھِ شفا یاب سَپدان، یا کانٛہہ مِثالا ما تِژھ یُس کٲنٛسہِ جان ڈاکٹرن ترٛوومُت آسہِ تہٕ پَتہٕ گوٚو سُہ ییٚتہِ تُہٕنٛدِ دستہٕ شفا یاب؟ سُہ گوٚو ہُہ عبدالستار میٖر، أمِس پرٛژھِو تُہۍ، ژٕ کۭتیٛاہَن ڈاکٹرن نِش ووتُکھ وٕنیُس تانٮ۪تھ؟ یہِ چھُ مےٚ پِتُر ہۄہَر۔ میٖر صٲب۔ میٖر صٲب، یِم کٔشیٖرِ منٛز درویش چھِ، یِم کٔشیٖرِ منٛز ڈاکٹر چھِ، تِم چھِ برابر یِمو وٕچھمٕتۍ۔ واریاہَن ڈاکٹرن نِش گوٚمُت۔ اہن حظ۔ تَمہِ پَتہٕ ہسا ووت یہِ مےٚ نِش تہٕ ییٚتہِ سَپُد دَس یِم ییٚتہِ کٔشیٖرِ منٛز بٔڑۍ بٔڑۍ ڈاکٹر چھِنہٕ حظ؟ مثلاً کانٛہہ ڈاکٹر علی جان چھُ، اچھا۔ ڈاکٹر بان چھُ، ڈاکٹر کاژُر چھُ، اچھا۔ یِم بٔڑۍ ڈاکٹر چھِ کٔشیٖرِ پٮ۪ٹھ دِلہِ تانٮ۪تھ، یِمو چھُ مےٚ ساروٕے علاج کوٚرمُت 22 ؤرِین۔ بہٕ گوس نہٕ ٹھیٖک کُنہِ جایہِ۔ اچھا۔ 7 ؤرِین چھُنہٕ مےٚ کھیوٚمُت بَتہٕ نہٕ، ژوٚٹ نہٕ، چاے نہٕ، صرف دۄد۔ یِمو کوٚروا تۄہہِ دعا یوت کِنہٕ یِمو دیُتوٕ دوا؟ نہ حظ، دوا۔ یِمو حظ دیُت دوا تہِ تہٕ دعا تہِ کوٚرُکھ۔ اچھا۔ تُہۍ گوٚو پَتہٕ بِلکُل ٹھیٖک۔ یِمو دیُت مےٚ سُہ دوا یُس تَتھ دٲدِس خلاف تہِ اوس۔ اچھا۔ مطلب، میٛانہِ حِساب۔ یہِ نہٕ بہٕ ہٮ۪کہٕ ہا کھٮ۪تھٕے۔ یہِ ڈاکٹرو بنٛد اوس کوٚرمُت، ییٚمہِ ساتہٕ لَگہِ نہٕ اَتھ۔ اچھا۔ سُہ دوا کوٚر مےٚ أمۍ استعمال تہٕ بہٕ گوس ٹھیٖک۔ 7 وٕہٕرۍ چھُنَس بہٕ أمۍ کھیوٚمُت، ییٚتھۍ کمرَس منٛز چومُت گۄڈٕ چاے، پَتہٕ کھیوٚنَس۔ ووٚن، أسۍ چھِ وٕنکیٚنَس شفا خانَس منٛز۔ ییٚتھۍ کمرَس منٛز حظ چیوٚونَس گۄڈٕنٮ۪تھ چاے بہٕ أمۍ 7 وٕہٕرۍ۔ اچھا۔ تَمہِ پَتہٕ ٲسۍ نٲدِحل گژھان، تَتہِ چھِ کھٮ۪وان مےٚ یہِ، تَتہِ چھِ وازوان آسان۔ أمِس ٲس دعوت، مگر مےٚ ٲس نہٕ پَے یہِ اوٚتام، یہِ کیٛاہ دٔلیٖل چھِ، کیٛاہ قٕصہٕ چھُ۔ تَتہِ چھُس بہٕ کھٮ۪وان وازوان، مےٚ گوٚو نہٕ کِہیٖنۍ اَمہِ سۭتۍ، اَمہِ سۭتۍ گوس بہٕ بِلکُل ٹھیٖک۔ 7 وٕہٕرۍ چھُنَس بہٕ أمۍ بَتہٕ کھیوٚمُت۔ پَتہٕ کوٚر مےٚ سُہ دوا، أمۍ دوٚپ، وقتِ ضروٗرت ٲسۍ بَتہٕ کھٮ۪وان، یِم دوا کر سا کَٹ۔ وٕنکیٚنَس تُہۍ کینٛہہ دوا کھٮ۪وان؟ کُنہِ ساتہٕ اگر یِہوٚے دی۔ اچھا، ییٚلہِ یِم وَنَن، یہِ دوا پھوٚل کھےٚ یا کانٛہہ چیٖز، تیٚلہِ۔ نَتہٕ چھُ کَٹ کوٚرمُت۔ آز گٔے۔ بیٚیہِ کانٛہہ رٲبطہ تۄہہِ یِمَن سۭتۍ ترٛٲوتو، یہِ گوٚو حکمت وکمت۔ یہِ ما چھُ روحٲنی؟ سُہ چھُ الگ دٔلیٖل اَکھ۔ ظٲہری نِش تۄہہِ بوٗز مےٚ، ظٲہری نِش چھُ۔ سُہ دٔلیٖل چھِ الگ، سُہ چھُنہٕ وَننٕچ ضروٗرت مےٚ کینٛہہ۔ کیٛاہ چھُ اَسہِ پانہٕ ؤنۍ، سُہ چھُ أمِس تہٕ مےٚ پَتہ۔ مگر تَنہٕ چھِ گژھان 14 ؤری، ییٚمہِ دۄہٕچ یہِ دٔلیٖل چھِ۔ یِمَے 14، 15 ؤری گٔے مےٚ۔ تقریٖباً 14 ؤری۔ تَتہِ پٮ۪ٹھ چھُس بہٕ بِلکُل ٹھیٖک پَکان۔ بہٕ اوسُس نہٕ ہٮ۪کان پٔکِتھ تہِ کِہیٖنۍ۔ پَتہٕ تُہۍ کِتھ پٲٹھۍ ووت یِمَن نِش؟ تُہۍ گوٚوا بیٚیہِ کٲنٛسہِ ڈاکٹرس نِش؟ اہن حظ، ڈاکٹر حظ، یِم ییٚتہِ کشمیٖرَس منٛز چھِ ڈاکٹر، تِمَن نِش پھیوٗرُس بہٕ سارنٕے۔ ڈاکٹر بانَن کوٚر مےٚ 3 ؤرِیَن علاج، دوٚپُن، میٛٲنۍ ڈاکٹر۔ اچھا، تۄہہِ یُس گُلزار صٲبَس سۭتۍ چھُ رٲبطہٕ سَپُدمُت، اَتھ کیٛاہ وجہ چھُ؟ کِتھ پٲٹھۍ گوٚو تُہۍ یور؟ بہٕ حظ اوسُس بٮ۪مار۔ پَتہٕ یِمو کوٚر علاج؟ مےٚ کوٚر تقریٖباً ساروٕے ڈاکٹرو کٔشیٖرِ ہٕنٛدیو علاج۔ مطلب، اَتھ منٛز پرٛژھِو تُہۍ کُس ڈاکٹر اوس؟ ڈاکٹر علی جان اوس، ڈاکٹر بان اوس، ڈاکٹر کاژُر اوس، یِم ٲسۍ بٔڑۍ بٔڑۍ ییٚتہِ۔ یِمَن بۄن بۄن تہِ یِم ٲسۍ، تِمو تہِ کوٚر ساروٕے۔ بہٕ گوس نہٕ ٹھیٖک بِلکُل کِہیٖنۍ۔ ٹوٹلی اوس نہٕ مےٚ سرٛپٲنی۔ گٔے کٔشیٖرِ ہِنٛدۍ، کٔشیٖرِ نٮ۪بر تہِ کوٚر مےٚ علاج، تمام ٹیسٹ، کِہیٖنۍ گوس نہٕ بہٕ ٹھیٖک۔ تَمہِ پَتہٕ ووتُس بہٕ یَتھ کَمرَس منٛز۔ یَتہٕ چٲنَس بہٕ أمۍ گۄڈٕنٮ۪تھٕے چاے، تیل ؤرۍ ترٛےٚ چھِ اَتھ کھٮ۪مٕتۍ، ژور کھیٛاونَس بہٕ أمۍ ییٚتی۔ مےٚ دوٚپُس، مےٚ چھُنہٕ سرٛپان ٹوٹلی کِہیٖنۍ۔ دوٚپُن، نہ، کِہیٖنۍ کَرِ نہٕ، ژےٚ چھُسَے بہٕ وَنان کھےٚ۔ مےٚ دوٚپ، اگر بہٕ وَنہٕ کھٮ۪مہٕ نہٕ کِہیٖنۍ، أمۍ ووٚن، ژٕ کھےٚ، کِہیٖنۍ کَرِ نہٕ، مےٚ کَرِ نہٕ یہِ کِہیٖنۍ۔ کوٚر مےٚ شروٗع ییٚمہِ کَمرٕ منٛز کھٮ۪ن چٮ۪ن۔ 7 وٕہٕرۍ۔ 7 ؤرِیَن اوس نہٕ دۄدٕ بغٲر سرٛپٲنی کانٛہہ، ٹوٹلی کانٛہہ چیٖز۔ تَمہِ پَتہٕ چھِ گژھان أسۍ ییٚتہِ پٮ۪ٹھ وۄتھان، گژھان چھِ نٲدِحل۔ نٲدِحل چھُ کھٮ۪وان مےٚ یہِ، وازوان حظ، یُس نہٕ مےٚ کھیوٚنُے اوس بَنان اَصٕل، تَمِچ ٲس نہٕ کَتھٕے کانٛہہ۔ مےٚ گوٚو نہٕ تَمہِ سۭتۍ تہِ پانَس یہِ مےٚ وَہمہ اوس، سُہ گوٚو نہٕ کینٛہہ۔ مےٚ سرٛوٚپ یہِ تہِ ٹھیٖک پٲٹھۍ۔ تَمہِ پَتہٕ لیوٚکھ أمۍ دَوا مےٚ اَکھ شربت اَکھ، سُہ اوس مُطابِق ڈاکٹرَن ہٕنٛدۍ خلاف اَتھ۔ تِمو اوس دوٚپمُت، یہِ کھیٚزِ نہٕ کِہیٖنۍ، اَتھ منٛز چھُ آیرَن آسان۔ بہٕ حظ گوٚوُس تَمہِ سۭتۍ ٹھیٖک، بِلکُل ٹھیٖک۔ آز چھِ گژھان اَتھ تقریٖباً 14-15 ؤری۔ تَتہِ پٮ۪ٹھ آیہِ نہٕ تۄہہِ تکلیٖف وکلیٖف؟ خاص تکلیٖفا نہٕ کینٛہہ۔ وقتِ ضوٚرَتھ اگر پیٚیہِ۔ تیُتھ تکلیٖف آو نہٕ واپس؟ نہ حظ، نہ۔ میٖر صٲبَن یہِ ووٚن، یِم کِتھ پٲٹھۍ وٲتۍ تۄہہِ نِش، یِم کۭتہَن ڈاکٹرَن نِش گٔے، تِتھ پٲٹھۍ توٚر فِکرِ اَسہِ کہِ تۄہہِ دیُتوُ یِمَن تیُتھ سُہ دَوا، یَتھ منٛز سُہ روٗحٲنی علاج تہِ اوس سُہ تہٕ دَوا تہِ اوس۔ یِم چھِ پانہٕ وَنان کہِ سُہ ہسا اوس ڈاکٹرَن ہٕنٛدِ حِسابہٕ مُضِر، تہٕ تَمیُک مطلب گوٚو سُہ اوس پٔزۍ پٲٹھۍ روٗحٲنی علاجٕے۔ تہٕ یہِ چھُ بَڑٕ مطمئن وٕنکیٚنَس تہِ تُہٕنٛدِ اَمہِ علاج سۭتۍ۔ تہٕ بیٚیہِ کانٛہہ مِثالہ تۄہہِ، کانٛہہ مِثالہ تِژھ یُس زَن تُہٕنٛدِ سۭتۍ شفایاب گوٚو تہٕ نیٚبرٕ بَلیو نہٕ ڈاکٹرَن نِش؟ بہرحال، اَکھ کَتھ ہٮ۪کہٕ بہٕ یہِ کَتھ ؤنِتھ، نۄمَن چھُ رِشتہٕ دار اَکھ، وۄنۍ چھُ عبدالرشیٖد، نۄمَن ناو مولوی عبدالرشیٖد۔ اچھا۔ یِم چھِ روزان نٲدِہَل۔ یِمَن تہِ چھُ اَکھ رِشتہٕ دار اَکھ، تَس چھُ ناو محمد یوسف۔ محمد یوسف، سُہ چھُ اکاؤنٹنٹ کلرک، وٕنکیٚنَس تہِ چھُ در قیدِ حیاتٕے۔ اچھا، تِم تہِ گٔے پَتہٕ تُہٕنٛدِ سۭتۍ؟ 68 منٛز آے تِم، تِمن دوٚپ پَتہٕ ڈاکٹر جان صٲبَن کہِ یِمن ہسا چھُ کینسر۔ تِمن اوس نہٕ شرٛپان، 5 رٮ۪تن چھُنہٕ تِمو تہِ کھیوٚمُت کینٛہہ۔ پَتہٕ ییٚمہِ ساتہٕ تِم یوٚت وٲتۍ تہٕ پَتہٕ چھُ تہِ تہِ ہٮ۪کہٕ نہٕ بہٕ ؤنِتھ کہِ تِم کَمہِ سۭتۍ گٔے ٹھیٖک تہٕ رۄبَن دیُتُس پَتہٕ شِفا۔ آز تہِ چھُ سُہ ٹھیٖک، پَتہٕ بَنیو تَس عیال تہِ، جنجال تہِ، وٕنکیٚس زٕ بَچہِ مُلٲزِم تہِ وغیرہ حِساب تہِ۔ تہٕ مگر یہِ چھِ کَتھ، مےٚ نِش اوس فقیٖر اَکھ تہِ بِہِتھ، پَزر گوٚو ییٖژہن، تَس اوس وَنان، تہِ اوس سُہ ہاکہٕ بَرِ روزان، سُہ اوس چرس تہِ چٮ۪وان۔ مےٚ ٲسۍ یِم واریاہ فقیٖر شامَس توتہِ پانٛژھ ٲٹھ آسان ییٚتہِ مےٚ نِش بِہِتھ۔ یہِ تہِ چھُ آمُت یور تہٕ اَتی ووٚتھ یہِ، دوٚپُن، یہِ ہسا یہِ پوٚژھ کَتہِ روزان؟ مےٚ دوٚپمَس، یہِ چھُ پوٚژھ روزان نٲدِہَل۔ مگر یہِ ہسا چھُ ییٚمِس گُلہٕ وٲنِس رِشتہٕ دار، ییٚمِس گُلہٕ وٲنِس خٲلِق شیخنِس۔ تہٕ یہِ ہسا چھُ تٔمی سوٗزمُت یور، یِتھ پٲٹھۍ چھِ دٔلیٖل۔ دوٚپُن، وۄنۍ کیٛاہ چھُ أمۍ، کیٛاہ دٔلیٖل چھِ؟ مےٚ دوٚپمَس، کیٛاہ وَنو، اَتہِ کیٛاہ وَنو، یِتھ پٲٹھۍ چھُ أمِس دَپان، جان صٲبَن دوٚپُس یِتھ پٲٹھۍ۔ سُہ گوٚو، دوٚپُن، اَسا وٕچھو وۄنۍ کیٛاہ دٔلیٖل آسہِ۔ تہٕ بہرحال، خۄدایَس اوس تَس پَتہٕ شِفا دیُن، دَوا اوس مےٚ تَس اَکہِ ہفتُک، أکِس ہفتَس اوس تَس شربت وربت پَکان۔ اَسہِ أنِکھ تٔلِتھ مرژٕوانٛگن، یہِ زَن مےٚ عام لوٗکَن تہِ یہِ پَتہ چھُ، بہٕ اوسُس کم سے کم پاو مرژٕوانٛگنہٕ کھٮ۪وان، آڑ پاو کٲجِس، آڑ پاو مگر تٔلِتھ۔ یِمو اوٚن مےٚ یِتھَے پٲٹھۍ حسبِ معموٗل تٔلِتھ یہِ مرژٕوانٛگُن۔ مےٚ دوٚپمَس، وَلہٕ سا وَس وۄنۍ ژٕ مےٚ سۭتۍ تہٕ وٕچھو یَتھ کیٛاہ گژھِ۔ تَس دیُت رۄب العالمیٖنَن تَمی مرژٕوانٛگنہٕ سۭتۍ شِفا۔ أسۍ حظ ٲسۍ تَمہِ ساتہٕ ژور نفر۔ یِم تہِ ٲسۍ تَمہِ ساتہٕ۔ ییٚمہِ ساتہٕ یِمو فرموو کہِ یِمن چھُ آز ترٛیٚیہِ ریٚتۍ، ژورِ ریٚتۍ غذا کھیوٚن، أمِس فقیٖرس حظ گوٚو سخت تھرٕ تھرٕ۔ پتہٕ حظ ووٚن یِمو، بتہٕ ترٛٲوِن اَسہِ ژورن نفرن۔ مےٚ چھُ یاد کہِ گاڈٕ تہِ آسہٕ سِنہِ، بیٚیہِ تہِ اوس کیٛاہ تام، مگر تیز تیز سیُن اوس۔ یِمو فرموو، ہُمِس فقیٖرس ووٚتھ تھرٕ تھرٕ تہٕ یِمو فرموو، پِلو سا تِتھَے پٲٹھۍ، یِتھ پٲٹھۍ وۄگہٕ کِنۍ چھِ شُرۍ پِلناوان، ژاپنَے وال سا بَتہٕ۔ ییٚمہِ ساتہٕ حظ اَکھ ترٛٲمۍ مۄکلے کھٮ۪تھ، یہِ حظ چھُ عجیٖب واقعہ اَکھ، تہٕ پَتہٕ حظ اَننووُکھ بیٛاکھ ترٛٲمۍ۔ سُہ تہِ حظ مۄکلٲو اَسہِ کھٮ۪تھ، پَتہٕ حظ اَننووُکھ بیٛاکھ ترٛٲمۍ۔ یِمَن حظ اوس تَمہِ ساتہٕ عیال تقریٖباً 16-17 نفر۔ ژور ترٛامہِ بَتہٕ حظ کھیٚیہِ اَسہِ۔ تہٕ پَتہٕ دوٚپُکھ، پھۄہرِ وۄہرِ تہِ ما چھَو کینٛہہ اَتہِ، تِم تہِ أنِو۔ یہِ حظ چھُ مےٚ زِندگی منٛز اَکھ عجیٖب حالا وٕچھمُت۔ بہٕ اوسُس اَتھ شریٖک اَتھ ترٛامہِ منٛز کہِ یہِ بَتہٕ کوٚت اوس گژھان، کیٛاہ اوس گژھان۔ یہِ حظ چھُ اَکھ۔ أمِس بٮ۪مارَس کیٛاہ تکلیٖف اوس؟ تٔمِس حظ اوس یِتھ پٲٹھۍ بوٚن، تٔمِس اوس اَسہِ ہمسایہِ، رِشتہٕ دار تہِ چھِ، ہمسایہِ تہِ چھِ۔ تَس اوس ووٚنمُت ڈاکٹرو، ییٚمِس حظ چھِ کینسر۔ پَتہٕ ییٚلہِ تِم یور آے، ییٚتہِ نیوٗکھ ہفتَسٕے خٲطرٕ شربت، ہفتہٕ پَتہٕ کھیوٚو یِمو، توٚتامَتھ اوس سُہ، تَس حظ اوس ناو محمد یوسف شاہ، سُہ حظ چھُ وٕنکیٚنَس تہِ سٔروِس کَران تہٕ وٕنکیٚنَس تہِ مُلازمت کَران بِلکُل ٹھیٖک پٲٹھۍ۔ وٕنہِ چھُ بِلکُل حظ، تِم سَپٕدۍ شفایاب۔ تِم گٔے بِلکُل ٹھیٖک۔ وۄنۍ گوٚو منٛزٕ منٛزٕ چھُ کُنہِ کُنہِ ساتہٕ کٲنٛسہِ کَلہٕ دود، کٲنٛسہِ نزلہٕ زُکام کَرٲنی، سُہ چھُ آمتُے۔ یہِ چھُ قلم۔ یہِ چھُ سُہ قلم یُس پیٖرِ گنٛڈ اوس۔ یہِ ہسا یُس قلندری، یہِ گٔے قلندری۔ اوٚتانٮ۪تھ درٛاے اَسہِ درویشی ہٕنٛدۍ، تُہٕنٛدِس درویشی ہٕنٛدۍ، أسۍ ٲسۍ نہٕ تَمہِ لحاظہٕ پرٛژھہو نہٕ اَسہِ سوال کینٛہہ، اَتہِ درٛاے درویشی تُہٕنٛزِ ہٕنٛدۍ صفات نٔنۍ۔ یِم چھِنہٕ حکمتٕکۍ صفات کینٛہہ، یِم چھِ کمالات درویشی ہٕنٛدی۔ ییٚمہِ سۭتۍ زَن یِم ییٖتۍ چھِ شفایاب سَپٕدمٕتۍ، مرژٕوانٛگُن کھیوٚن، میٛادٕ دٲدۍ لد، تہٕ تٔتھۍ سۭتۍ بَتہٕ کھیوٚن تہٕ پَتہٕ پھۄہرٮ۪ن پٮ۪ٹھ تہِ واتُن۔ تہٕ یہِ چھُنہٕ حکمتُک کمال یا ڈاکٹری ہُنٛد کمال کینٛہہ، بلکہِ چھُ یہِ پٔزۍ پٲٹھۍ اَمہِ قلمُکُے کمال، تہٕ یُس زَن تۄہہِ عطا چھُ۔ عنایت، آ، عنایت سَپُد۔ اچھا، حکمتس مُتعلق سپزٕ واریاہ کَتھٕ۔ مےٚ چھِ وٕچھمٕتۍ واریاہ، بہٕ چھُس تۄہہِ نِش واریاہ پھِرِ آمُت تہِ۔ اکثر چھِ لۄکٕٹۍ بچہِ تۄہہِ نِش اَنان۔ تہٕ ییٚتہِ چھِ آسان چایلڈ سپیشلسٹن الگ ٹریننگ اکھ، یِمن زن بچن آسان چھِ ٹریننگ کرٕنۍ، بچن ہٕنٛدِ علاجٕچ ٹریننگ کرٕنۍ، تہٕ تِمن چھِ الگٕے ٹریننگ آسان۔ یہِ چھُ لۄکٹِس بچس تہٕ چاروٲیِس چھَنہٕ کانٛہہ فرق حظ آسان۔ بڑٕ مُشکِل کرُن، تِکیازِ نہ ہٮ۪کان چھُ سُہ ؤنِتھ۔ تہٕ تُہۍ کِتھ پٲٹھۍ چھِو ہٮ۪کان یہِ انداز کٔرِتھ، أمِس بچس کِتھ پٲٹھۍ گژھِ مےٚ علاج ٹھیٖک؟ بہٕ ہٮ۪کہٕ یِتھ پٲٹھۍ عرض داشت کٔرِتھ کہِ ییٖژہن اَتھ تہِ چھُ وسیٖلہٕ، اَتھ تہِ چھُ وسیٖلہٕ۔ رحیم صٲب صفا پور چھُ ییٚتہِ، یِم کَتھٕ چھُس نہٕ بہٕ عامَس نِش نہٕ کَرِ مَژٕ زانٛہہ۔ نہ، مطلب چھُ عامَس منٛز چھَنہٕ یِم کَتھٕ زانٛہہ سَپٕزمَژٕ۔ نہ، آسَن نہٕ سَپٕزمَژٕ، مگر کَتھ چھِ یہِ زَن رحیم صٲب صفا پور چھُ، سخی صٲب زانَن بہٕ وارٕ پٲٹھۍ۔ رحیم صٲب صفا پورَس سۭتۍ چھُنہٕ مےٚ بظٲہِر مُلاقات کینٛہہ۔ سخی صٲب زانَن بہٕ اَصٕل پٲٹھۍ۔ تَتہِ اوس اَکھ شخصا اَکھ، سُہ اوس بیٚہوان تَتہِ نیٚبرٕ کَنۍ چرسانہ ورسانہ چٮ۪وان، تَس چھُ ناو عبدالسلام بٹ۔ کیٛاہ چھُ ناو؟ عبدالسلام بٹ۔ عبدالسلام بٹ۔ مگر وَنان چھِ تِمن سلام شِکٲرۍ اصلی۔ صفا پورکُے۔ صفا پورکُے روزن وول سلام شِکٲرۍ۔ یہِ چھُ اَکہِ دۄہ یور یِوان مےٚ نِش تہٕ چھُ ییٚتی مےٚ نِش بِہِتھ تہٕ یِہوٚے کَتھ دۄہرٲو أمۍ تہِ مےٚ نِش، دوٚپُن، "یہِ وَن تہٕ حظ، یہِ کیٛاہ دٔلیٖل چھےٚ؟" یہِ چھُ مطلب بَچہِ چھُ، پَتہٕ چھُ تشخیٖص گژھان، ییٚمِس چھا تَپھ چھُ سُہ یا مطلب أچھَن چھِ آسان سۄرخی، یہِ چھُ وَنان پانَے، ییٚمِس ہسا نیرِ لٔج، مطلب ژاس چھِ یِوان، یِم مرض چھِ نٔنۍ، ییٚمِس ہسا چھُ ژاس، گوٚو تشخیٖص گوٚو یِتھَے پٲٹھۍ۔ یہِ چھُ اَکھ حِساب، ییٚمِس ہسا چھُ فیٖور تہٕ گوٚو یہِ، ییٚمِس ہسا چھُ مطلب پیش یِوان، یہِ چھُ ژھرٛٹھ ژھرٛٹھ کران تہٕ آسنَس عام، یہِ چھُ اَکھ حِسابا اَکھ۔ مگر اَتھ تہِ چھِ پُشتہٕ بٲنی۔ مطلب، یُس یہِ بَچَن ہُنٛد علاج چھُ، ییٚتہِ چھِ سٲری وَنان، دَپان چھِ، یُتھ یہِ ہسا یہِ بَچہٕ أمِس نِش نِوان چھِ، تیُتھُے چھُ شِفایاب گژھان۔ یہِ چھُ تُہُنٛد وَنُن صحیح کہِ اَتِکۍ نہ سا چھُنہٕ، مطلب، یہِ ما ہیٚکہِ زیٚوِ سۭتۍ ؤنِتھ، نہ سا چھُ یَتھ جایہِ دود یا یَتھ جایہِ دود۔ اَکھ تہِ چھُ قُدرتی سُہ مہربٲنی، پیٖرِ کٲمِل سُنٛد عنایتھٕے، یہِ چھُ سَپدان فوراً مےٚ تشخیٖص ییٚمِس کیٛاہ دٔلیٖل چھِ۔ دوٚیِم چھُ اَتھ پسِ منظر پٔتۍ کِنۍ یہِ کَتھ کہِ یُس یہِ سلام صٲب چھُ، یِہوٚے آو اَکہِ دۄہ مےٚ نِش، چھُ مےٚ نِش بِہِتھ۔ دوٚپُن، "تۄہہِ حظ چھُو مُبارک، سُہ چھُ وٕنہِ تہِ زِندَے، وٕنہِ تہِ چھُ در قیدِ حیاتٕے۔" مےٚ دوٚپمَس، "حضرت، یہِ کیٛاہ دٔلیٖل چھِ؟ ژٕ کَتھ چھُکھ مےٚ آز کران مُبارک؟ ژٕ دۄہَے اوسُکھ مےٚ نِش، یِم یَتھ علاقَس منٛز فقیٖر ٲسۍ، باقٕے ٲسۍ، تِم چھِ سٲری مےٚ نِش یِوان تہِ تہٕ روٗدۍمٕتۍ تہِ یِوان۔ خۄدا کٔرِنۍ تِمَن مغفرت، یِم ییٚتہِ درٛاے، یِم زِندٕ چھِ، تِمَن تھٲیِن صحتِ کٲمِل۔" دوٚپُن، "تۄہہِ حظ چھُو مُبارک۔" مےٚ دوٚپمَس، "کَتھ؟" دوٚپُن، "تۄہہِ حظ سَپدوٕ یہِ علاج کہِ یَس بَچَس تُہۍ اَتھٕ لٲگِو، رِزق گژھٮ۪س آسُن، سُہ حظ گژھِ شِفایاب۔" مےٚ دوٚپمَس، "کِتھ سا پٲٹھۍ؟" دوٚپُن، "مےٚ حظ آو رحیٖم صٲب، رحیٖم صٲبَن ووٚن مےٚ، فلٲنِس شخصَس نِش حظ چھِ، وٕنہِ چھُ أکیٛاہ سلام صٲب زِندَے۔" مےٚ دوٚپمَس، "ووٚنُتھ ژےٚ مےٚ نِش، یہِ مَتہٕ وَن تہٕ وۄنۍ کٲنٛسہِ، یہِ ترٛاو تہٕ ژٕ أتی۔ مےٚ چھُ یِتھ تہِ چھُس بہٕ 15 مِنٹہٕ پَتہٕ، راتَس چھُ مےٚ 15 مِنٹہٕ پٮ۪ٹھ بعضے تھوٚد پیوٚمُت وۄتھُن۔ مگر خۄدا بچٲوِن، تَمہِ نِش ژَکھ نہٕ، درٛے نہٕ کانٛہہ چیٖز نہٕ، ووٚتھ نہٕ، بہٕ اوسُس فیٖس نہٕ کانٛہہ چیٖز۔ اَتھ گژھِ آسُن، یہِ چھُ عنایتِ پیٖرِ کٲمِل۔ تہٕ سوال چھُ، اَتہِ گوٚو مےٚ پانَس تہِ یہِ اَکھ، گٔے مےٚ ہسا کیٛاہ، بظٲہِر اوس رحیٖم صٲبَن یہِ نقل کوٚرمُت۔ رحیٖم صٲب صفا پوٗر چھِ ما، تِمَن چھُ ؤری ہَتھا گوٚمُت، 100 ؤری گوٚو تِمَن تہِ وٕنِس تانٮ۪تھ۔ اچھا، تہٕ تِمَن تہِ روزُن یہِ، مطلب، یہِ حِساب کِتاب تہٕ پَتہٕ دوٚپ مےٚ، پَکھ سا، مگر وۄنۍ گوٚو یَپٲرۍ کِنۍ حکمت تہِ چھِ، پَنُن تجرُبہٕ چھُ پَتہٕ گژھان، یہِ چھُ ضروٗری، بَچہٕ آو برونٛٹھ کُن، یہِ چھُ ضروٗری وَنان، أمۍ سُنٛدُے جسم تَژَر چھُ سا، ژاس چھےٚ سا، نٔزٕل چھُ سا، أچھ وۄزجہِ چھےٚ سا، پیش چھِ سا یِوان، یِتھی یِتھی علامت چھِ، یِم چھِ علامت تہِ چھِ تَران فِکرِ، مگر پَس منظر چھُ ہُہ۔ بِلکُل۔ اچھا، تُہٕنٛدِس اَتھ حکمتس مُتعلق آے بہٕ تقریٖباً سٲری پہلو۔ تہٕ بیٛاکھ اکھ چیٖزا چھُ، یُس زَن تۄہہِ ووٚنوٕ، عنایت یِمن بُزرگن ہٕنٛز۔ تہٕ مےٚ چھُ پرٛون پتہ تہِ، تۄہہِ نِش چھِ واریاہ بُزرگ روٗدمٕتۍ یِوان گژھان۔ تِم ٲسیا تۄہہِ نِش یِوان؟ شٲعری پٮ۪ٹھ کرو أسۍ ٲخرس پٮ۪ٹھ کتھ۔ شٲعری ہٕنٛدِس سلسلس منٛز ٲسیا یِوان کِنہٕ تِم ٲسۍ تۄہہِ اَمی روحٲنی سلسلے اوسا سُہ ییٚتہِ آسہٕ اکثر آسان محفل۔ بہٕ وَنہٕ، یِم کَم بُزرگ ٲسۍ یور یِوان؟ بہٕ کَرٕ یہِ عرض داشت۔ یہِ اوس پتہ زانان خۄداے تِمن کُس الہام اوس یہِ۔ بہٕ چھُس نہٕ وٕنکیٚنس تہِ پنُن پان تصور کران بہٕ چھُس درویش۔ تیٚلہِ آسہِ ہے مےٚ، مطلب، ہدیہِ کوٚرمُت چالوٗ۔ سُہ آسہِ ہے مےٚ ذٔریعہٕ معاش بنوومُت یہِ ہدیہِ۔ دِمہٕ ہا کٲنٛسہِ کانٛہہ چیٖز، تٔمِس ہٮ۪مہٕ ہا رۄپیہِ 10۔ پتہٕ بناوٕ ہا بہٕ پانس سُہ ذٔریعہٕ معاش۔ مگر تہِ کوٚر نہٕ مےٚ کینٛہہ۔ وٕنکیٚنس تہِ یِیِن کانٛہہ۔ ویسے سُہ ما گٔے درویشی بناوٕنۍ؟ نہ، مطلب چھُ، بناوان چھِنہ، کۭتیاہ چھِ بناوان تہِ، تٲویٖزن دِژٕکھ تہٕ رۄپیہِ 10 رچکھ۔ سُہ چھُ الگ اکھ دٔلیٖل اکھ، مگر یُس یہِ قٕصہٕ چھُ، نہ چھُ مےٚ درویشی مُتعلق کٲنٛسہِ پونٛسہٕ رٔٹمٕتۍ، نہ چھُم حکمتس مُتعلق کٲنٛسہِ۔ مگر یہِ وَنہٕ بہٕ، مےٚ نِش اوس غلام محمد آہنگر، سُہ تہِ اوس جان بُزرگِ کٲمِل۔ تِم کَتِکۍ ٲسۍ؟ محمد کھار شاہ گُنٛڈ روزن وول شٲعر۔ محمد کھار، اچھا۔ آ، محمد کھار، تِم زانن، راتھ تہِ اوس مےٚ تٔمۍ سٕنٛدِس نیٚچوِ سُنٛد نیٚچوٗ ییٚتہِ۔ تِہٕنٛز چھِ اَسہِ ویسے کِتاب ہلکہٕ آ، تِم ٲسۍ آمٕتۍ مےٚ نِش کِتاب ژھانٛڈنہِ، یہِ آیہِ منٛز ضِمنی کَتھ، تِم ٲسۍ مےٚ نِش کِتاب آمٕتۍ ژھانٛڈنہِ، مےٚ ووٚنمُس، تُہۍ گٔژھِو عاصم صٲبَس نِش۔ اگر تَتہِ آسہِ، کُل چھِ اَسہِ 500 تَمہِ ساتہٕ چھٲپۍمٕتۍ۔ تِم کٔرۍ تقسیٖم۔ تٔمۍ ووٚن مےٚ تورٕ جواب، دوٚپنم، 7-8 کِتابہٕ حظ سوز مےٚ عاصم صٲبَن، مےٚ وۄنۍ کیٛاہ کٔرِو ژٕ تَمہِ کھۄتہٕ مہربٲنی۔ تٔمۍ حظ دوٚپنم، بٲنٛگِل کٕنۍ کَپٲرۍ تام، کَپٲرۍ تام کٕنۍ۔ پَتہٕ اوس سُہ واریاہَس ٹایمَس ییٚتہِ۔ اَسہِ چھِ وٕنکیٚنَس کٔژ تام کاپی لایبریری منٛز تھایمَژ نموٗنہٕ خٲطرٕ۔ تہٕ لہذا اوس نہٕ، سُہ تہِ اوس، تِم تہِ ٲسۍ یِوان۔ مےٚ نِش اوس عام اوس، مطلب، شٲعر اوس لال ارگٔنۍ، مےٚ نِش اوس یِوان۔ اچھا۔ شابان گنایی اوس بیٛاکھ، مےٚ نِش اوس یِوان۔ کۄنن، شابان گنایی کۄنن، سُہ تہِ اوس۔ تہٕ مطلب، اَمہِ مٔزیٖد یِم شٲعری زانہٕ ہا نہٕ کَرٕنۍ کینٛہہ، یِہوٚے خالہٕ بَب اوس، خالق وگے، حبیب اللہُن مول، حبہٕ صٲب یُس وَنان چھِ یَتھ بونہِ نِش اَپارِ، سُہ اوس بُزرگِ کٲمِل، تِم ٲسۍ دۄہَس منٛز زٕ چکر کَران مےٚ نِش، صُبحَنَس تہِ تہٕ شامَس تہِ، ہاکھ بارِ پٮ۪ٹھ ٲسۍ تِم مےٚ نِش برابر یِوان یور۔ اچھا، لالہٕ صٲبہِ کرٛال اوس، سُہ تہِ اوس اَکھ بُزرگِ کٲمِل اَکھ۔ تُرُب تَس ٲس بیٚنہِ، تَس اوس ناو دولت، سُہ تہِ اوس اکرم صٲبٕنۍ طٲلب ٲسۍ تِم، میٲنۍ ٲسۍ نہٕ کینٛہہ، اکرم صٲبٕنۍ طٲلب ٲسۍ تِم تہِ ٲسۍ یِوان مےٚ نِش یور۔ یِتھَے پٲٹھۍ ہٮ۪مو تہِ کۭتیاہن ہُنٛد ناو، ٲسۍ کۭتیاہ یِوان تہٕ چھِ گٔے کۭتیاہ ییٚتہِ، شُمارا چھُنہٕ کینٛہہ۔ کینٛژن ہُنٛد ناو ہیوٚتوٕ تۄہہِ، یِم زَن صرف بُزرگ چھِ ٲسمٕتۍ تۄہہِ نِش یِوان، مگر اکھ زٕ ناو بوٗزۍ مےٚ، اکھ گوٚو یِہوٚے محمد کھار تہٕ بیٚیہِ لالہٕ صٲبہِ ارگٔنۍ۔ آ۔ اچھا، تِم ٲسۍ شٲعر۔ تِم ٲسۍ شٲعر تہِ۔ تہٕ محمد کھارنہِ شٲعری مُتعلق کیٛاہ تۄہہِ پَنُن احساس تِہٕنٛز شٲعری؟ محمد کھارنہِ شٲعری مُتعلق چھُ، تۄہہِ چھُ تہِ پانَس تہِ پَتہ، ٲخٕرَس منٛز لوٚگ اَسہِ کینٛہہ کَم زیادٕ۔ یِم زَن سون یہِ کَتھ باتھ بوزَن، تِمَن نِش، تِمَن تہِ گژھِ فِکرِ یِم تَرُن، یِم بوزان آسَن۔ لہذا چھُ یہِ کَتھ کہِ یُس زَن تِمَن نِش اوس، بَڑٕ نفیٖس، بہتریٖن مواد اوس تِمَن، تِم ٲسۍ بُزرگِ کٲمِل، مگر تَتھ اوس اَکھ چیٖز واریاہ، چھُ تۄہہِ تہِ پَتہ کہِ یہِ تٔمِس کلامہ اوس تہٕ تہِ لوٚگ نہٕ صحیح اَتھِ کینٛہہ۔ ما آو اَتھِ کینٛہہ۔ مسا مسا۔ تہِ تہِ ووٚن مےٚ تٔمِس، مےٚ دوٚپمَس، یارا، یِتھ پٲٹھۍ چھِ کَتھ، سُہ اوس مےٚ نِش آسان 11 ؤرِین لَرِ شۄنٛگِتھ۔ پَتہٕ اوسُس بہٕ تٔمِس دَپان، وۄستا دِتہٕ آلوا، تہٕ پَتہٕ اوسُم منٛزٕ بہٕ تہِ لیکھان۔ پَتہٕ سوٗز احسن صٲب تہِ تور تہٕ احسن صٲبَن تہِ کوٚر تَتہِ دٔریافت تہٕ تہِ کوٚر پَتہٕ ییٖژہن حٲصِل سَپُد۔ تہٕ تِہُنٛد کلام چھُ بہتریٖن۔ اگر تِہُنٛد کلامہٕ اَندٕ پٮ۪ٹھ جمع آسہِ ہے، تیٚلہِ ہٮ۪کہٕ ہا بہٕ تہِ راے کانٛہہ قٲیِم کٔرِتھ کیٛاہ دٔلیٖل چھِ۔ مگر چھُ یَتھ کم قلیٖلہ چھُ تہٕ چھُ بہتریٖن صوٗفی شٲعر، بہتریٖن کلام چھُ تٔمۍ تِہُنٛد۔ تہٕ لالہٕ صٲبہِ ارگٲنۍ تہِ ٲسمٕتۍ یور یِوان، تۄہہِ چھِ تِمن سۭتۍ واریاہ مراسِم ٲسمٕتۍ، تہٕ تِہنٛز چھِ کِتاب تہِ اکھ زٕ چھپیمژٕ۔ تہٕ جامِ ساقی چھِ اکھ تِہنٛز کِتاب، بیٛاکھ شاید کُلیات کِنہٕ کیٛاہ تام، مےٚ چھَنہٕ سُہ پٔرمٕژ کینٛہہ۔ تہٕ کُلیات کِنہٕ کیٛاہ تام چھِ تِمو تَتھ، سُہ چھُ تِہنٛدِ مرنہٕ پتہٕ چھپیمٕژ۔ تہٕ تِہنٛزِ شٲعری مُتعلق کیٛاہ چھُ؟ تِکیٛازِ مےٚ پیوٚو اکھ تضمیٖن یاد، محمد کھارن چھُ تِہنٛدِس أکِس بٲتس، چھوٚن یہ زان سمسار اوس تِمو لیوٗکھمُت، تہٕ تَتھ چھُ محمد کھارن تضمیٖن لیوٗکھمُت۔ آ، گاشہِ منٛز گاش درٛاو، گاش گوٚو نوٚن یے، اوٚن یے چھِ دَپان چھوٚن چھُ سمسار۔ یہِ اَتہِ چھا محمد کھار درٛوٚس کِنہٕ اَتہِ چھُ لالہٕ ارگٔنۍ؟ بہٕ ہٮ۪کہٕ یہِ عرض داشت کٔرِتھ، سٲنِس منٛز تہِ چھُ آمُت، مگر بہٕ غرضہٕ نہٕ یہِ کینٛہہ کٲنٛسہِ مُقابلہٕ کرنہٕ خٲطرٕ نہٕ کینٛہہ۔ بوٗزِو تُہۍ، سٲنِس منٛز چھُ آمُت وارٕ وٕچھ طٲلبو، زگ تے پرٛون یے، نوٚن یے چھُ در سمسار۔ گاشدار ٲسِتھ کُس وٕنی اوٚن یے، نوٚن یے چھُ در سمسار۔ اچھا۔ گُل یعنی تۄہہِ چھُ پنٕنۍ آیڈیالجی رلان محمد کھارس سۭتۍ۔ ہُمِس سۭتۍ چھَنہٕ ہُمِس سۭتۍ چھَنہٕ، کیٛازِ تِم چھِ وَنان چھوٚن یے زانُ سمسار، چھوٚن یے زانُ سمسار، اَتھ سۭتۍ چھُنہٕ اتفاق اَسہِ کینٛہہ۔ اچھا۔ نہ اوس وۄستَس اَتھ سۭتۍ اتفاق، نہ اوس مےٚ۔ یہِ چھُ یِتھ پٲٹھۍ کَرٕ بہٕ ژھوٚٹ ژھوٚٹ کینٛہہ مطلب اَتھ عرض۔ أسۍ چھِ بِہِتھ ییٚتہِ نَس آنٛگنَس منٛز، اَسہِ ٲس سُہ پرٛٲنۍ جاے حظ، أتی چھِ أسۍ آنٛگنَس منٛز بِہِتھ، مگر شام چھُ وقت۔ شامَس بٲگۍ ٲسۍ أسۍ یَپٲرۍ، یہِ مکان اوس نہٕ اَسہِ بَنومُت کینٛہہ، یَپٲرۍ ٲسۍ أسۍ وَتہِ ہَن برونٛٹھ تہِ ٲسۍتھٕے۔ یہِ آے نفر جورا تارٕ تہٕ یِم آے، أکِس چھُ رَباب ہَن پھیٚکِس پٮ۪ٹھ، بیٚکِس چھُ یہِ حظ یہِ سارَن، بَس اَکھ چھُ خٲلی۔ یِم آے تہٕ بیٖٹھۍ اَسہِ نِش، مگر بہٕ چھُس، محمد کھار چھُ یورٕ کَنٮ۪ن بِہِتھ، بہٕ چھُس یورٕ کَنہِ بِہِتھ، تہٕ قٲدِر خان، یہِ قٲدِر خان شمس، سُہ تہِ چھُ درویش، کاٹھۍ پورہ۔ یہِ چھُ یورٕ کَنہِ، ترٛے چھِ أسۍ بِہِتھ۔ یِم آے اورٕ تہٕ کوٚرُکھ مےٚ، "السلام علیکم۔" "وعلیکم السلام۔" نہ ٲس بجلی تِمن دۄہن، نہ اوس کانٛہہ چیٖز، کِہیٖنۍ اوس نہٕ۔ ییٚتہِ اوس نہٕ بجلی وجلی تہِ ٲس نہٕ تِمن دۄہن ییٚتہِ کینٛہہ، مطلب پاور واور اوس نہٕ کِہیٖنۍ۔ یہِ چھُ 63 برونٛٹھ۔ یہِ چھُ، اہن حظ، آ، 63 منٛز۔ 63 منٛز۔ پتہٕ چھِ یَتھ کران کٲم، یہِ حظ یہِ، اَسہِ چھِ لوٗمٕژ لورِ ہنا اکھ یَتھ حظ زٔمیٖنَس، أتھۍ چھُ تھوٚومُت لالٹیٖن اَلوُنٛد۔ یہِ اوس نا شام ژیرٕے پَہنَس، یِم ژاے تہٕ "السلام علیکم۔" "وعلیکم السلام۔" مےٚ کیٛاہ سا دٔلیٖل؟ دوٚپ، "اَسہِ حظ اوس گُلزار صٲبَس سَمکھُن۔" مےٚ دوٚپ، "اَدٕ بِہِو یورٕ کَنہِ، وَگٕے ہنا چھِ ترٛٲوِتھ، یورٕ کَنہِ بِہِو تُہۍ تہِ۔" تہٕ بیٖٹھۍ۔ مےٚ ووٚن کَس تام، مےٚ دوٚپ، "یِمَن أنۍتو چایہِ دَما۔" یِمو اوٚنُکھ چایہِ دَما تہٕ چٲے یِمو چایہِ دَما تہٕ تُہۍ چھِ وَنان، "گُلزار صٲب کَتہِ حظ چھُ؟" مےٚ دوٚپمَس، "واتہِ یوٗرۍ، گَرٕ ہٮ۪تھ چھا گوٚمُت تہٕ تُہۍ بِہِو۔" شامَس وۄنۍ ییٚلہِ ژیٖرۍ پَہنَس کھیوٚو اَسہِ بَتہٕ رَژھا وَتہٕ رَژھا أتی سۭتۍ سارنٕے، تہٕ یہِ ووٚتھُکھ وۄستہٕ۔ یِم ؤتھۍ، دوٚپُکھ، "گُلزار صٲب کَتہِ چھُ؟" مےٚ دوٚپمَکھ، "ییٚتہِ چھُ، یہِ واتہِ سُہ پانَے۔ یہِ أسۍ ییٚتہِ چھِ حالَس یارٕ بِہِتھ تہٕ وٕچھو پَتہٕ سُہ واتہِ پانَے۔" مےٚ، "تُہۍ کٔمۍ سوٗزنو یور؟" دوٚپُن، "أسۍ سوٗز عبدالعزیٖزَن گُرری۔" سُہ اوس اَسہِ پۄختہٕ بوے تہِ، عبدالعزیٖز گنایی، سُہ اوس أمِس لَس صٲبہِ آرمُن طٲلب۔ یہِ چھِ کران کٲم، یِم چھِ وۄنۍ بِہِتھ أتھۍ اَتہِ نَس کَتھ کَتھ کران تہٕ یہِ چھُ مےٚ وَنان، دَپان چھُم، "سُہ کَتہِ حظ چھُ؟" مےٚ دوٚپمَس، "واتہِ یوٗرۍ، کینٛہہ چھُنہٕ پَرواے، حال چھِ أسۍ کران۔" وۄستَن ووٚنُکھ، دوٚپُن، "لالو، تۄہہِ کیٛاہ پٔتۍ کِنۍ یہِ؟" تِمَن اوس اوٗرۍ کُنُے حِساب، یہِ چھِ لیٚپھِ سۭتۍ ڈَکھنا وَکھنا دِتھ بِہِتھ۔ وٕچھ أمۍ، دوٚپمَس، "یہِ کیٛاہ چھُ پٔتۍ کِنۍ؟" "یہِ حضرت چھُ رَباب۔" دوٚپمَس، "ژےٚ کیٛاہ سا چھُے پٔتۍ کِنۍ؟" دوٚپُن، "مےٚ حظ چھِ سارَن۔" دوٚپمَس، "اَدٕ تیٚلہِ کیٛازِ چھُو نہٕ تُہۍ آلوا دِوان؟" تِم ٲسۍ وَنان یِتھَے پٲٹھۍ، "آلوا دیٖزِ تیٚلہِ۔" تِمو دوٚپَس، "تیٚلہِ وَلہٕ حظ أنِو حظ نوٚٹ۔" اوٚنُکھ نوٚٹ تہٕ دیُت بیٚیِس اَتھِ نوٚٹ، وۄنۍ چھِ سارَن نوٚٹ تہٕ رَباب ہن یِمَن ترٛٮ۪ن۔ مگر مےٚ دوٚپُکھ، "تُہۍ کَتہِ چھِو روزان؟" دوٚپُکھ، "أسۍ روزان ڈیٚنٛگۍ وَتھِ۔" مےٚ دوٚپمَس، "اَچھا، تیٚلہِ گوٚو اَصٕل۔" یِمو حضرت ہیوٚت آلوا دیُن۔ آلوا دِوان دِوانٕے ووٚن یِمو، "یہِ باز وول طٲلبو، راز گژھِ نیُن یہِ، چھوٚن یہِ زانہٕ سمسار۔" وۄستَس کیٛازِ گوٚو یہِ شاک؟ بہانہٕ چھُ یِہوے، چھوٚن یہِ زانہٕ سمسار۔ مگر أمِس کھوٚت بَڑٕ زبردست، سُہ اوس مِزاج کِنۍ بَڑٕ تیز، بُجرَس منٛز تہِ۔ تہٕ یِمو دوٚپُس، "اچھا۔" ییٚلہِ وۄنۍ مۄکلیو تہٕ یہِ چھُ وَنان، یہِ ہسا، بَبرے ہیٚژومَے گۄڈٕ بَرُن یے، سۄے لوٚگ سَگتہٕ سبزار، لالر گٔے مےٚ ییٚتہِ نہٕ روزُن یے، چھوٚن یے زانہٕ سمسار۔ دوٚپنَکھ، "کٔرِو سا بابا تُہۍ بنٛد۔" تِمو أنِکھ ٹیٚٹھۍ دام ہنا اَسہِ تہِ چٮ۪و ٹیوٚٹھ، سُہ اوس زیادٕ عاشق یِمن چیٖزن ہُنٛد۔ ٹیوٚٹھ تہِ گوٚژھ آسُن، تیز چیٖز تہِ گوٚژھ آسُن وغیرہ۔ اوس، تۄہہِ چھُ پانَس پَتہ، تۄہہِ نِش چھُ واریاہ بارہا لَٹہِ روٗدمُت۔ اچھا، یہِ ووٚتھ تہٕ وۄنۍ دوٚپنَکھ، ہے، بہٕ ہسا کرو تۄہہِ نصیحت، مگر تیز لہجس منٛز۔ دوٚپمَس، کیٛاہ؟ دوٚپنَس، ووٚنوُ تۄہہِ یَتٕتھۍ، یُتھ نہٕ دُبارٕ کُنہِ تہِ جایہِ یہِ بٲتھ ؤنِو۔ مےٚ دوٚپ وۄستَس، اوٚتام اوس یہِ وۄستہٕ وٕچھان مےٚ، بہٕ اوسُس دَپان، اَتھ کیٛاہ کَرو؟ یہِ چھُ پَنٕنۍ نظر ہاوان اوسُس مےٚ، یہِ چھِ نظر یارٕ پَنٕنۍ۔ یہِ چھُ مےٚ اورٕ وَنان، دوٚپُن، ہے، پَگاہ نہٕ کینٛہہ، مےٚ چھُے پَگاہ گَرٕ تَرُن۔ مےٚ دوٚپمَس، اچھا۔ دوٚپُن، دۄیہِ دۄہہِ پَتہٕ چھُم یور یُن۔ تہٕ ژٕ ہسا کٔرۍ زِ کٲم، ژٕ کٔرۍ زِ اَتھ جواب تیار۔ کیٛاہ ٲسی ژےٚ؟ سُہ اوس نا مےٚ، مطلب، اِمتِحان تہِ منٛزٕ کران۔ مےٚ دوٚپمَس، بہٕ وَنَے اَکھ کَتھ۔ دوٚپُن، کیٛاہ؟ مےٚ چھَنہٕ کینٛہہ، بہٕ تُلہٕ قلم تہٕ پَتہٕ سونٛچہٕ تہٕ لیکھٕ۔ مےٚ گژھِ خیال روزُن ذہنَس منٛز۔ پَتہٕ وَنَن مےٚ تورَے، ژےٚ کیٛاہ چھُے اَتھ وَنُن؟ مےٚ نہ سا چھُے نہٕ پانہٕ کوٗشِش کٔرمٕژ زانٛہہ تہٕ نہ کَرٕ زانٛہہ۔ دوٚپُن، اچھا۔ دوٚپُن، اچھا، بہٕ ہاوَے کیٛاہ دٔلیٖل گژھِ۔ منٛزٕ گٔے زٕ دۄہ تہٕ یہِ چھُ توٚرمُت گَرٕ، أمِس چھُس بہٕ یِہوٚے پَنُن یہِ برادر کٲنٛسہِ سوزان گُر، یہِ ہسا گُرِس پٮ۪ٹھ تہٕ اَنان چھُن تورٕ۔ ییٚلہِ یوٚت ووت یہِ تہٕ یہِ چھُ مےٚ وَنان، زٕ ژور دۄہ ٲسۍ گٔمٕتۍ۔ دوٚپمَس، کیٛاہ سا، کیٛاہ دٔلیٖل آسہِ؟ مےٚ دوٚپمَس، کِہیٖنۍ نہٕ سا یارٕ، ژٕے وَن کیٛاہ دٔلیٖل، بہٕ چھُس پرٛاران وۄنۍ أمۍ سٕے۔ یہِ ووٚن، دوٚپُن، بوز سا دٔلیٖل، یِتھ پٲٹھۍ چھُ وَنان، گاشہِ منٛز گاش درٛاو، گاش گوٚو نوٚن یہِ، اوٚن یہِ چھِ دَپان چھوٚن چھُ سمسار۔ پَتہٕ چھُ وَنان پَکان پَکان، دَپان، ہوشدار قوال گژھِ سَپدُن یے، گٔنٛزراوٕنۍ گژھن پَنٕنۍ اَوزار۔ شاہ گُنٛڈ محمد کھارَن ووٚن یے، اوٚن یے چھِ دَپان چھوٚن چھُ سمسار۔ وۄنۍ چھُ وَنان مےٚ، ژٕ وَن سا۔ مےٚ دوٚپمَس، یارا، مےٚ چھِی نہٕ پَیی۔ سُہ اوس ویسے تیز مِزاج، یُس اَکھ اَمیُک یہِ مقطع مےٚ نِش ووتمُت چھُ اَمہِ بٲتُک، تَتھ منٛز چھُ باضٲبطہٕ سُہ لیکھ کَڑان۔ وٲہی تبٲہی وَنان چھُ سُہ تَتھ منٛز۔ تہِ ہٮ۪کہٕ نہٕ بہٕ زیٚوِ پٮ۪ٹھ کٔرِتھ کینٛہہ۔ تہِ ہیٚکہِ پَزر، مگر مےٚ نِش چھُنہٕ یہِ تَمہِ ساتہٕ ووتمُت یہِ مقطع اَمہِ بٲتُک کینٛہہ۔ مےٚ نِش چھُ ہُہے وٲہی تبٲہی ووتمُت۔ آ۔ تہٕ بہرحال، تہٕ وَنان چھِ مےٚ یِم، مےٚ حظ ہسا بوز دٔلیٖل، دوٚپُکھ، کیٛاہ مےٚ اوس ذہنَس منٛز تہٕ یہِ چھُ قُدرتی پَکان تہٕ آز قُدرتی گوٚو یَتھ حِسابات۔ دوٚپُن، ژےٚ کیٛاہ چھُے؟ مےٚ دوٚپمَس، بوز، مےٚ چھُ وارٕ وٕچھ طٲلبو زَگ تے پرٛون یے، نوٚن یے چھُ در سمسار، گاشدار ٲسِتھ کُس وُنی اوٚن یے، نوٚن یے چھُ در سمسار۔ یہِ ہسا یہِ رازس محرم گژھٕ برونٛٹھ کُن یے۔ وۄنۍ چھُ وَنان باز وَل طٲلبہٕ، رازس محرم گژھٕ برونٛٹھ کُن یے، ژۄنوٕنۍ فنہن کر یقرار، باز یِنہٕ وٲلِس کٲلۍ منٛد چھُن یے، نوٚن یے چھُ در سمسار۔ اَتھ گۄپھِ پننہِ وُچھِ بیوٚن بیوٚن یے، کَتھ کَتہِ نیران کَتہِ ہوٗکار، سَتھ تہٕ زٕے گٔنٛزراو چھُکھ ما چھوٚن یے، نوٚن یے چھُ در سمسار۔ بہٕ حظ چھُس لاسٹَس پَکان تہٕ ٲخٕرَس پٮ۪ٹھ ووت اوٚت پٮ۪ٹھ یہِ ہسا یہِ گُل وُچھِتھ بُلبُلو ہیوٚت توشُن یے، سُلہِ حٲجنَس منٛز پھُل گُلزار، باغ آس باغوان تہٕ وقت سگوُن یے، نوٚن یے چھُ در سمسار۔ واہ، واہ۔ پَتہٕ چھُ مےٚ وَنان وۄستہٕ، دوٚپُن، وٕچھ سا، یہِ گٔے کَتھ، نَتہٕ ہسا گوٚو یِتھ پٲٹھۍ وَنیٛاو تٔمۍ۔ نہ، وۄنۍ چوٗنٛکہِ مےٚ دِژ یہِ مِثال اَمہِ اَکہِ بٲتٕچ تہٕ پَتہٕ میون مطلب چھُ سٲرٕے شٲعری، پَتہٕ ما گٔنٛڈراوُن أتھۍ سۭتۍ یہِ سٲرٕے شٲعری۔ سٲرٕے نہٕ۔ تہٕ سُہ باقٕے کیٛاہ تِمَن مُتعلِق، یِمَن مُتعلِق تۄہہِ محمد کھارَس مُتعلِق ووٚنوُ تۄہہِ بَڑٕ جان۔ آ۔ مےٚ تٔمۍ سُنٛد پرٛٮ۪تھ کانٛہہ پہلوٗ یُس زَن وٮ۪ژھناونُک لال صٲب درگٲمۍ اوس 2 اگست 1962 منٛز مےٚ نِش راتَس تہِ بِہِتھ۔ اچھا۔ تِمن ووٚن مےٚ، تِم چھِ واریاہ لٹہِ مےٚ گٮ۪ونہِ تہِ آمٕتۍ، سارن اَتھٕ، سارن ہٮ۪تھ بنٛڈپورِ۔ تِم ٲسۍ نہٕ تِمن دۄہن نامزد درویش پرویش کینٛہہ۔ تہٕ مےٚ اوس کانٛہہ وَنٲنی کہِ یہِ ہسا چھُ شٲعر۔ تہٕ کران ٲسۍ شٲعری۔ واریاہ پھِرِ چھِ تِم مےٚ نِش آمٕتۍ۔ مےٚ وَنیو تِمن تَمہِ ساتہٕ، مےٚ دوٚپمَکھ، تُہۍ ؤنِو سا مےٚ، تُہۍ کیٛاہ چھُو کران کٲم؟ مےٚ چھُنہٕ خۄدا بچٲوِن، تِم ٲسۍ بُزرگ، میٛانہِ کھۄتہٕ ٲسۍ تِم اَصٕل۔ مگر غٲبت نِش رٔچھِن رب العالمین، بہٕ چھُس نہٕ تِہنٛز غٲبت کران، یِم چھِ صحیح، یِم چھِ صحیح واقعات، تجربہٕ، یہِ چھُ تجربہٕ۔ تٔمِس چھُس بہٕ وَنان، اَتھ راتَس منٛز ژٕ وَن سا بٲتَنا۔ چلو بہٕ تہِ وَنہٕ تہٕ ژٕ تہِ وَن۔ گٔے کَتھا کَتھا کَران، یہِ چھُ وَنان۔ ییٚمہِ ساتہٕ أمۍ ووٚن یہِ ہسا یہِ، لانہِ کیٛاہ لیوٚکھنم حقن، یہِ چھُ تقدیٖر زوراوارو۔ زانہِ کُس میٛانٮ۪ن چھۄکن، تِم لٔگِم سنگیٖن شعارو۔ مےٚ دوٚپمَس، لال صٲب، بہٕ وَنَے ژےٚ کَتھ، ییٚلہِ یہِ مۄکلیو ؤنِتھ، مےٚ دوٚپمَس، یہِ نہ حظ چھُنہٕ مےٚ باسان، یہِ چھُ چون۔ أتی ووٚنمَس، یہِ اوس ژیر گوٚمُت، قریٖب قریٖب ٲس نٮ۪صٕف راتھ ہِش۔ مےٚ دوٚپمَس، یہِ نہ حظ چھُنہٕ مےٚ باسان، یہِ چھُ چون۔ دوٚپُن، کیٛازِ چھُنہٕ؟ میون چھُ۔ مےٚ دوٚپمَس، نہ حظ، یہِ چھُنہٕ مےٚ باسان چون کینٛہہ۔ اَکھ کَتھ کَر حظ ژٕ کٲم، ژٕ مہ حظ دِ دٔچھِنۍ کھوورِ تھپہٕ کینٛہہ۔ ژٕ پَکھ حظ تِتھَے پٲٹھۍ، یِتھ پٲٹھۍ کَمٕے ٲسِن تہٕ بہرحال گوٚو مےٚ تٔمِس سۭتۍ واریاہ پھِرِ اَتھ منٛز یہِ ٹکراو، ژٕ کیٛاہ سا چھُکھ کران؟ اَسہِ حظ چھُ عام اَسہِ وٕنیُس تامَتھ وٕچھمُت، یِم صوٗفی شٲعر چھِ آسان، بیٚیہِ درویش لٲنہِ ہٕنٛدۍ آسان زٕ، تِمَن لگان تھورٕ ٲسۍ پرٛانہِ زمانہٕ وَنان۔ تَتھ چھِ وجہ۔ بہٕ کَرٕ عرض، کیٛازِ، کیٛاہ وجہ؟ بہٕ کَرٕ لٲنہٕ بیوٚن بیوٚن۔